لاجن ترٲو دوٗرس کُن لولہٕ بٔرٕژ نظر تہٕ دوٚپنس، "موٗجوٗد روز، ژٕ کیٛاہ وٕچھکھ سیٚز تہٕ بُز کورِ ہن؟" رۄپن دوٚپنس، "آ، یِتھے پٲٹھۍ روٗزِ ہمیشے۔" یہِ بوٗزِتھ آیہِ دوٗرس أچھ گنٛڈ۔ دوٚپنس، "تۄہہِ چھَو نہٕ پتہٕے یہِ گرٕ کیٛاہ چھُ میانہِ خٲطرٕ۔ تُہۍ زٕ تہٕ گۄن کیٛاہ چھِ؟" دوٗرس کِتھ پٲٹھۍ گژھِ ہے مٔشِتھ، ییٚلہِ تٔمۍ لالٕنۍ قمیٖض کرٛٮ۪کہٕ دِوٕنۍ پٲنِس منٛز چھلنہٕ خٲطرٕ ترٛاوے تہٕ گٔیَس مٔشتٕے۔ ییٚلہِ کٔڑٕن تہٕ اَتھ ٲس مۄٹھ گٔمٕژ۔ اَرٕنۍ آیہِ پھٹافٹ پرٛس ہٮ۪تھ، صٲبن کٔڑ کولہٕ پرٛس تہٕ کٔرٕکھ قمیٖض ٹھیٖک۔ تَمہِ دۄہ ووٚن پِتاجِیَن أمِس، "ڈٮ۪کہٕ بٔڑ روز بی، اَز ٲسٕے کٔر کٔر کَروٕنۍ قمیٖض کٔرمٕژ پرٛس۔" خانٛدرٕکہِ دۄیہِ ترٛیٚیہِ دۄہی لگوو نیٚچہِ شور، "مالنی دی مےٚ کنٛگوٗ۔" گۄنہِ ٲسۍ کالے أمِس پیٚٹھِم کن ژۄمبنٲومٕتۍ۔ دوٗرن ییٚلہِ زٹھ والنٕچ کوٗشِش کٔر، اَتہِ گٔیہِ کنٛگٕنۍ أمِس کنہٕ کِس پنس منٛز بنٛد۔ تہٕ نیٚچہِ لوگ سُہ شور، سۄ گٔیہِ سٲرسٕے کٲنی کرٛٮ۪کہٕ ناد کران۔ رۄپہٕ گٔیہِ جل جل بتہٕ دیٖچس تُلُن ڈَکنہٕ، عٲرق روٚٹُن اَتھس پٮ۪ٹھ، تَتھ ترٛٲوٕن لیٚدٕر تہٕ لگٲوٕن أمِس کَنَس۔ لاجَن دوٚپنَس، "أمِس چھِ کرٛٮ۪کہٕ دِنُک عادت، کینٛہہ چھُنہٕ پَرواے، ٹھیٖک گژھٮ۪س۔" گۄن گٔے رَژھ کھنٛڈ ناراض، مگر دوٗرَس ووٚن نہٕ کٲنٛسی کینٛہہ۔ یَپٲرۍ کِنۍ گوٚو صٲبہٕ تہِ ٹیٖنَس پٮ۪ٹھ کھَسنہِ۔ بیٚنہِ دوٚپنَس، "وارٕ وارٕ یہِ نا پٮ۪کھ وۄنۍ لالٕنۍ پٲٹھۍ۔" ساروی ترٛوو اَسُن۔ گوٚمُت اوس یہِ کہِ ییٚلہِ لالہٕ یعنی پِتاجی اوس لۄکُٹ، سُہ کھوٚت پَشَس پٮ۪ٹھ شیٖن والنہِ۔ لۄکُٹ ہیوٗ نیٚچوٗ اوسُس سۭتۍ۔ لالَس گٔیہِ کھٔر تہٕ سُہ پیوٚو بۄن۔ یہِ نیٚچوٗ گوٚو دوران دوران، "گۄنی گۄنی۔" لالہٕ پیوٚے ژٔر ہیوٗ کوچَس منٛز۔ دَپان لالَس چھُ تَنہٕ پٮ۪ٹھَے کوٚب درٛامُت۔ دوٗرن کوٚر شُرٮ۪ن آلو چایہِ خٲطرٕ۔ تِمو واہراوِ چوکہِ۔ لۄکٹٮ۪ن دۄن شُرٮ۪ن دِتُکھ دۄد تہٕ بَڑیو چیٚیہِ چاے تہٕ ژۄچہِ۔ لاجہِ گٔیہِ گۄنہِ نِش۔ "گوٚنۍ، کیٛاہ چھَکھ ژٕ صُبحٲے صُبحٲے اَمہِ جٔجیٖرِ سۭتۍ پان زالان؟ چےٚ چایَس زٕ گٲلۍ۔ شۄبٕر دٮ۪دِ گوٚے اَز ژیرٕے۔ خبرے کیٛازِ گوس ژیر؟ خبر وارَے چھا؟" شُرۍ مۄکلییہِ چاے چٮ۪تھ تہٕ شۄبٕر دٮ۪د ژایہِ دروازس۔ زیوٗٹھ کھۄرن تام پھٮ۪رن لٲگِتھ، نٔرۍ وار سفید شیٖن ہی، وۄزٕج تِکھ ہِش ڈوٗر نالس تہٕ بیٚیہِ چندن۔ کلس پٮ۪ٹھ ترنٛگہٕ، پٔتۍ کِنۍ زیٖٹھ پوٗژ ؤٹِتھ اورٕ تہٕ یور کران۔ شیٖشہٕ لاٹھس سۄنہٕ سٕنٛزٕ پھٔلۍ سٕژنہٕ ٹھُکِتھ تہٕ کلس پٮ۪ٹھ اوسُس برق برق کرُن دُپٹہٕ۔ تونٛتھ ٲس تتھ ڈٮ۪کس پٮ۪ٹھ تِژھ کہِ اگرے لگہِ ہے تہٕ خوٗن نیرِ ہے۔ أنٛدرٕ چھِ قمیٖض ژھٕنِتھ، بنٛد گلہٕ تہٕ تتھ چھِ نٔرۍ تہِ زیٖٹھۍ زیٖٹھۍ بٹن دار۔ ہۄنٛگنہِ تلہٕ کٔڑٕن یہِ کرٛہٕنۍ پھٔلۍ سٕژن، یہِ ٹھُچِن ترنٛگس تہٕ دۄنوٕنی طرفن ہٕنٛدۍ دُپٹہٕ دِتِن کلس پٮ۪ٹھ دٲرِتھ۔ یہِ روزن یِتھے پٲٹھۍ کلس پٮ۪ٹھ، اتھ گژھِ نہٕ زیٖر تہِ۔ لوٗنۍ کٔڑٕن تہٕ دِژٕن وِلجہِ پٮ۪ٹھ دٲرِتھ۔ گۄنن دیُتنس تٔکیہِ تہٕ بیٖٹھ۔ بیہنہٕ وِزِ آیہِ اٹہٕ زٕ برونٛٹھ کنہِ۔ اتھ چھُ بوٚڑ ڈیٚجہِ ہۄر لگٲوِتھ۔ گۄنس تہِ چھُ یُتھُے ڈیٚجہِ ہۄر۔ تلہٕ چھُ تتھ کرٛہُن اٹہٕ ہۄر، سۄنہٕ سُنٛد دندٕ کھلال، کنہٕ کھلال، ٹنٛگہٕ لوٚٹھ، مۄخصر سٲرٕے تیٲری کٔرِتھ۔ یِم تہِ چھِ الہٕ ہٕنۍ گٔنٛڈِتھ۔ زٕ بجہِ کنہٕ واجہِ چھِ أکسٕے کنس منٛز۔ خبر أکسٕے کنس منٛز کیٛازِ چھِ؟ تِم چھِ تیٖژٕ گۄبہِ، تِمن چھُ کرٛہُن پن گٔنٛڈِتھ تہٕ چھِ کنس اویزان۔ تِمو سۭتۍ چھُ بٔنِم کن رژھ کھنٛڈ ژھیوٚنمُت تہِ۔ گۄنس تہِ چھِ یِژھے کنہٕ واجہِ لگٲوِتھ۔ یِمن زٲم کاکنٮ۪ن چھِ واریاہ چیٖز ہِوی۔ لۄکچارٕ پٮ۪ٹھے چھِ اِکوَٹَے تہٕ چھِ وٮ۪سہٕ ہِشہِ۔ پانہٕ ؤنۍ چھِ سٲری سیرٕ باوان۔ اَز تام چھَنہٕ کٲنٛسہِ وٕچھمٕتۍ یِم اَکھ أکِس ناراض گژھان۔ شۄبٕر دٮ۪د روزِ وۄنۍ اَز راتَس۔ کَرَن یِم واریاہ کَتھٕ۔ پتہٕ گنٛڈن اکھ أکِس ترنٛگہٕ تہِ۔ گۄنن پرُژھنس، "ژیر کیازِ گوس؟" تہٕ شۄبہٕ دٮ۪دِ دوٚپنس، "ٹانگہٕ وولُے آو نہٕ، تٔمۍ لوگ ژیر۔" سٲری شُرۍ آیہِ شۄبٕر دٮ۪دِ نمسکار کرنہِ۔ تٔمۍ کٔرنکھ ٲہی۔ راج کرنہِ تُہۍ پننٮ۪ن پننٮ۪ن گرن منٛز نٮ۪رٕ وٮ۪گن تہٕ نٮ۪رٕ روٗ روزٕنۍ سٲری۔ چندٕ منٛز کٔڑِن بادام، شیٖرِنۍ، ڈوٗنۍ گوجہِ تہٕ دِژٕن یِمن مۄٹھا مۄٹھا سارنٕے شُرٮ۪ن۔ بیٚیہِ تہِ کٔڑٕن بیگہٕ منٛزٕ مِشرٕ مکٲے تہٕ دوٚپنکھ، "سٲری کھیٚزیو میٖلِتھ۔" بیٚنے بوے چھُے منٛگان ٹھوٗل۔ بوے اوس اوٚنٛگجہِ سۭتۍ ہیوٚر کُن ٹھوٗلہٕ زٲنہِ کُن ہاوان۔ ارنہِ تُل بوے کھۄنہِ کٮ۪تھ، کوٚرنس ماہ، دوٚپنس، "نا مولا، آز چھَنا ٲٹھم؟" سٲری شُرۍ گٔے ٹھوکُر کُٹھ کُن ٹیوٚک کرنہٕ خٲطرٕ۔ نٮ۪رٕ گٔیہِ کُنی ٹِکہِ ماجہِ نِش۔ "بہٕ گژھٕ ہا فیاضس نِش، بتہٕ کھٮ۪نس تام یِمہٕ واپس۔" لاجن دوٚپنس، "سُہ گوٚو ارنہِ پرٛژھُن۔" "سۄ نَے دِیَم نہٕ گژھنہٕ، اگر دِیہِ تہٕ گژھنہٕ، سۄ چھِ تھاوان تھۄکھ نِشانہٕ۔ بہٕ چھَس وُنہِ ہیرَن وَسانٕے آسان تہٕ سُہ تھۄکھ چھُ ہۄکھان۔ وۄنۍ کیٛاہ گوٚو، دِتٕے گژھنہٕ؟" دوٚپمَے نا بیٚنَس پرٛژھ۔ سُے دِیہِ نہٕ گژھنہٕ۔ تھاو، مےٚ چھُنہٕ گژھنُے۔ اَدٕ سُہ تہِ گوٚو جانٕے۔ سٲری شُرۍ وٲتۍ کمرس منٛز۔ ارٕنۍ، روشہِ تہٕ توشہِ بیہن دارِ پٮ۪ٹھ تہٕ گٮ۪وان سخ دُکھی بٲتھ۔ تِم روزن توٚتام گٮ۪وان، یوٚتام زن یتھ تاپہٕ تاونس منٛز اوٚبُر کھسہِ نہٕ تہٕ نیُک نیُک روٗد وسہِ نہٕ۔ نِکۍ شُرۍ بیہن أکِس کوٗنس منٛز تہٕ گِنٛدن پننٮ۪ن پٔنٛزِس، یُس زن کُنٛز کرنہٕ سۭتۍ ڈول وجاوان چھِ، تہٕ کُنٛزِ سۭتۍ کھۄکھٕج کرن وول شُر۔ نٮ۪رٕ ژایہِ بڑٕ مویوٗس پنٕنۍ دجہِ دٲر اتھس کٮ۪تھ ہٮ۪تھ۔ یہِ ٲسنس گۄنن پرٛانٮ۪ن پلون بنٲومٕژ۔ تٔمِس ٲس پتہ، رٕڈٕ لگاونہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ گٔیہِ تہٕ بیٖٹھ دیوارس سۭتۍ۔ ارنہِ پرٛژھنس، "فیاضس نِش چھُے گژھُن؟" کلہٕ ہِر نژنٲوٕن۔ "اۭں۔" تٔمۍ دوٚپنس، "گژھ۔" کُنی دور ترٛٲوٕن، چپٕنۍ تُجِن اتھس کٮ۪تھ تہٕ دروازس کوٚڑُن ٹاس بۄنہٕ کنہِ۔ دجہِ دٲر ٲسٕس فیاضس ہاوٕنۍ، سۄ روٗزٕس أتی۔